امام زمان بلند صلوات۔ الحمد لله نحمده ونؤمن به ونتوكل عليه، ونشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ورسوله، صلوات الله وسلامه عليه وآله الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ورحمته ومغفرته على المتمسكين بولايتهم ومحبيهم آمين. اللهم أحيني حياة محمد وذريته، وأمتني مماتهم، وتوفني على ملتهم، واحشرني في زمرتهم، ولا تفرق بيني وبينهم طرفة عين أبدا في الدنيا والآخرة. اللهم العن الظالمين، سلط حق محمد وآل محمد، وآخرة له على ذلك. اللهم العن العصابة التي جاهدت الحسين وشايعت وبايعت على قتله. اللهم العنهم جميعا. اللهم الله عدونا وعدوكم بمصابنا الحسين عليه السلام، واجعلنا وإياكم من الطالبين بالصالح مع وليه الإمام المهدي من آل محمد عليهم السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد، قال الله تبارك وتعالى في كتابه الكريم وفرقانه الحميد. بسم الله الرحمن الرحيم. أجعلتم كفاية الحاج وعمارة المسجد الحرام. فمن آمن بالله واليوم الآخر وجاهد في سبيل الله لا يستوون عند الله والله لا يهدي القوم الظالمين. اللهم صل على محمد. یہِ آیت شان والا شانس منٛز امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام وارد چھِ۔ امیر المومنین علیہ السلام سٕنٛدِس شانس منٛز چھِ یہِ آیت واضح ہدایت نٲزِل سپٕز۔ شان نزول اَمیُک یہِ لیوٚکھمُت چھُ تاکہِ عباس بن عبدالمطلب، طلحہ بن شریمہ، یِہِنٛدۍ ٲسۍ فخر ٲسۍ کران۔ جناب امیر علیہ السلامس پٮ۪ٹھ پانس ٲسۍ فضیلت دِوان۔ سٲری اکابر قریش جمع ٲسۍ۔ عباس ونان اوس، کُس مےٚ برابر ہیٚکہِ ٲسِتھ؟ کُس مےٚ برابر ہیٚکہِ ٲسِتھ؟ سخاوت یہِ ہاے کہِ مےٚ ذِمہٕ آیہِ ترٛیش چاوٕنۍ چھِ میٲنۍ ذِمہٕ دٲری۔ بہٕ چھُس علیَس پٮ۪ٹھ۔ اللہ سُنٛد قول اوس، ہاے خدا، میٲنِس قبضس تہٕ اختیارس منٛز چھُ، ہاے خدا، میٲنِس قبضس تہٕ اختیارس منٛز چھُ۔ تَمِچ کُل چھِ میٲنِس اَتھس منٛز۔ تَمِچ کُل چھِ مےٚ حوالہٕ۔ مسجد الحرام انتظام، انصرام، تَمِچ ذِمہٕ دٲری چھِ میٲنِس اَتھس منٛز۔ قریشو منٛز کُس مےٚ برابر ہیٚکہِ ٲسِتھ؟ بہٕ چھُس تۄہہِ سارنٕے ہٕنٛدِ کھۄتہٕ افضل، بہٕ چھُس تۄہہِ سارنٕے ہٕنٛدِ کھۄتہٕ افضل۔ جناب امیر علیہ السلام یُتھُے بوٗز، فرمووُن، ما ادری ما تقولون، لقد صلیت 7 سنین الی القبلۃ قبل الناس وانا صاحب الجہاد۔ بہٕ چھُس نہٕ سمجھٲنی تُہۍ وَنان کیٛاہ چھِو۔ یِتھ پٲٹھۍ تُہۍ مےٚ کھۄتہٕ افضل ہیٚکِو ٲسِتھ، حالانکہ بہٕ چھُس سُہ ییٚمۍ ساروی برونٛہہ خدایس، خداے سٕنٛدِس رسوٗلس پٮ۪ٹھ ایمان۔ اللهم صل على محمد وآل محمد۔ 7 ؤرین پیغمبرس سۭتۍ نماز اوسُس پران۔ بہٕ تنہا رسول خدا صلی اللہ علیہ وسلم سۭتۍ خداے سٕنٛز عبادت اوسُس کران۔ تُہۍ پتہٕ پرستی چھِ ٲسِو کران، پتہٕ ٲسِو نماز۔ بہٕ اوسُس خداے سٕنٛدِ وتہِ منٛز جہاد کران۔ جانہٕ سۭتۍ، مالہٕ سۭتۍ، پیغمبر سٕنٛز خدمت اوسُس کران۔ تُہۍ لوٗکھ لات و عزاہس سجدٕ ٲسِو کران۔ بیٚیہِ پتھرن ہٕنٛز خدمت، شیطان سٕنٛز مطاوعت کران ٲسِو۔ ییٚمہِ وقتہٕ یہِ جھگڑٕ پانہٕ ؤنۍ سپدان اوس، اَمی وقتہٕ خداوندِ عالمن جناب امیر المومنین علیہ السلام سُنٛد مرتبہٕ تہٕ یہِ بزرگی ہُنٛد اظہار باپتھ یہِ آیہِ واقعہ ہدایت نازل کٔر۔ اللهم صل على محمد وآل محمد۔ یعنی کیٛاہ تۄہہِ گوٚو حاجن ریشان مسجد الحرام آباد تھاوُن؟ تٔمِس شخص سٕنٛدِس مرتبس برابر کوٚروا؟ تٔمِس شخص سٕنٛدِس مرتبس برابر کوٚروا، یُس خدایس پٮ۪ٹھ، ییٚمۍ خدایس پٮ۪ٹھ بیٚیہِ روزِ آخرتس پٮ۪ٹھ ایمان اوٚنمُت چھُ، ییٚمۍ راہِ خداہس منٛز جہاد کوٚر، خدایس نزدیٖک تُہۍ ہرگز برابر چھِو نہٕ۔ خدا ظالمیٖنن ہدایت چھُنہٕ کران۔ محترم بزرگو، عزیز جوانو، خداوندِ عالمن اکھ آیتس منٛز اظہارِ شرف، بزرگی، امیر المومنین علیہ السلام سُنٛد جہاد تہِ ارشاد کوٚرمُت چھُ، فرمووُن، جاہد فی سبیل اللہ۔ تِمو وَنہِ خداے سٕنٛدِ وتہِ منٛز جہاد کوٚر، یَتھ آیہِ وَننہٕ ہدایتس منٛز۔ اکھ امیر المومنین علیہ السلام سٕنٛدِ بزرگی ہُنٛد اظہار، شرفُک اظہار۔ جہادُک یہِ ارشاد کوٚرمُت چھُ، تہٕ ہُمو چھُ جاہد فی سبیل اللہ، انہ جاہد فی سبیل اللہ، تِمو راہِ خۄدایَس منٛز جہاد کوٚر۔ تِمو خۄداے سٕنٛدِ وَتہِ منٛز جہاد کوٚر۔ مقصد کیٛاہ؟ کیٛاہ کرٕ؟ باوزی کرو بیان۔ میانہِ دوستن جسمٲنی، روحٲنی علاجس منٛز دوا۔ آمین۔ عاقبت ایمان گژھِ عطا۔ آمین۔ با دوستداران محمد و آل محمد گژھو محشور۔ آمین۔ سانٮ۪ن جوانن تہِ عزادٲری، تِمن تہِ برپا تھاونُک توفیق گژھِ عطا۔ آمین۔ یہِ بلایو نِش روزن محفوظ۔ آمین۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو، ظُلمس مُقابلہٕ ژھۄپہٕ تہِ اَکہِ قٕسمٕچ حمایت۔ اگر اہلِ بیتن ہٕنٛدۍ پیروکار زانٛہہ ظُلمس مُقابلہٕ خاموش ہیٚکہِ نہٕ روٗزِتھٕے۔ اگر حالات سازگار آسن، کانٛہہ احتجاج ہیٚکہِ نہٕ کٔرِتھ، کانٛہہ آواز ہیٚکہِ نہٕ تُلِتھ۔ کینٛہہ ہیٚکہِ نہٕ ؤنِتھ۔ چاہے نمازِ پٮ۪ٹھ، اِصلاح گٔژھِتھ، خۄداے سٕنٛدِس بارگاہَس منٛز دعا چہِ شکلہِ منٛز اظہارِ بلا ہیٚکہِ کٔرِتھ۔ یہِ درس چھِ سید السجاد امام زین العابدین علیہ الصلوۃ والسلام نِش میوٗل۔ صحیفہ سجادیہ منٛز جایہِ جایہِ امامن ظالمس خلاف احتجاج کوٚرمُت۔ بیٚیہِ أسۍ ہیٚچھنٲوِتھ چھِ، اگر نہٕ کینٛہہ ہیٚکِو کٔرِتھ، کم از کم ظالم سٕنٛدِ نابودی بیٚیہِ مظلوم سٕنٛدِ نصرت باپتھ، حمایت باپتھ تہٕ خۄداے سٕنٛدِس بارگاہس منٛز دعا کٔرِو۔ تاکہِ تُہنٛدٮ۪ن دِلن، تُہنٛدِس وجوٗدس، تُہنٛدِس روحس منٛز ظالم سٕنٛدِ باپتھ کانٛہہ محبت تہٕ ہمدردی گژھِ نہٕ پٲدٕ۔ پروردگارا، یِم 12 چنارٕکۍ شہدا چھِ، پروردگارا، یِہِنٛدۍ درجات کر تہٕ بُلند۔ آمین۔ پروردگارا، 12 چنار کٮ۪ن مومنیٖنن ہٕنٛدۍ ظالم کر تہٕ نیست نابود۔ پروردگارا، تِمن کر تہٕ پننہِ فتح و نصرت عطا۔ آمین۔ جمیع بلایو نِش تھاوتکھ محفوظ۔ آمین۔ فلسطین مظلوم، پروردگارا، تِہنٛدۍ ظالم تہِ کر تہٕ نیست نابود۔ یا اللہ۔ تِمن کر تہٕ فتح کامل عطا۔ آمین۔ پروردگارا، سٲنۍ علماء، مجتہدین، آیت اللہ سیستانی، ولی امر مسلمین، جمیع مومنین حفظ سان تشریف فرما۔ آمین۔ تُہُنٛد سایہِ تھاو اَسہِ پٮ۪ٹھ تا دہر باقی۔ آمین۔ وٕچھِو، یہِ کَتھ، ییٚتٮ۪تھ پَنٕنۍ ضروٗری آسان۔ یَتھ عزادٲری کۭتیاہ چھِ پَتہٕ لٔگۍ۔ بس، یُتُے کَرٕ بہٕ گوش گُزار۔ یُس یہِ آباء و اجدادُک مُشکِلاتن منٛز، سکوٗنس منٛز اوسا قۄربٲنی دِژمٕژ چھکھ، أچھ چھکھ دِژمٕژ، نرِ چھکھ دِژمٕژ، زنٛگہِ چھکھ دِژمٕژ۔ اَتہِ کیٛاہ وَنو؟ یُتھ نہٕ اَتھ کٔمی گژھِ۔ ییٚلہِ اَتھ منٛز کانٛہہ کوتاہی گژھِ، یِتھَے پٲٹھۍ گژھو یہِ بحال تھاوٕنۍ، برقرار تھاوٕنۍ۔ نہ یہِ کُنہِ گژھو یِتھَے پٲٹھۍ أسۍ یہِ حوالہٕ کَرٕنۍ۔ تِم تہِ تھاوَن اَسہِ پَتہٕ یِم عزادٲری، یِم مجلِس زِندٕ قٲیِم دٲیِم۔ دۄہے چھُ اَمے سۭتۍ چھُ سون وجوٗد۔ اَمے کِنۍ حض چھِ سٲنۍ پہچان۔ اکھ وایرس حض چھُ پانہٕ پھٔہلان، بیٚیہِ زٕ دۄہہِ ؤنۍ تو۔ 10 بجہِ پتہٕ کیٛاہ؟ صُبح پٮ۪ٹھ کیٛاہ؟ اَتھ کیٛاہ؟ ہے، سانہِ آباء و اجداد۔ سرکار آپ صلی اللہ علیہ وسلم مقامس برابر چھُنہٕ کُنہِ وقتہٕ ییٚلہِ سرزمین یِوان۔ تۄہہِ کیٛاہ چھُ کوٚرمُت یہِ معصوٗم؟ تٔمِس کیٛازِ گژھِ سُہ پٮ۪ٹھے مجلِس گژھُن؟ پتہٕ ییٚلہِ سَنان چھِ، اَتھ ہسا چھُ پٮ۪وان خرٕچ لاگُن۔ اَوَے تٔمِس ضروٗر تۄہہِ گژھِ پتہٕ یُتھُے یہِ بَتہٕ رَس پیٚیہِ دِنۍ، چایہِ دام پیٚیہِ دیُن، آبہٕ دام پیٚیہِ دیُن، یی چھُ اَمہِ پتہٕ نیران۔ آز دیُت تٔمۍ تۄہہِ زوال، تۄہہِ عزادارو، أسۍ چھِنہٕ کُنہِ جایہِ پتہٕ کھیٚنہِ گژھان۔ أسۍ چھِ امام حسین نہِ عشقہٕ گژھان، اہلِ بیتن ہٕنٛدِ عشقہٕ گژھان۔ بس یِہوٚے روح چھُ تھاوُن زِندٕ۔ اَتھ چھُنہٕ کٕہٕنۍ وار کھٮ۪نَس، چٮ۪نَس سۭتۍ، تُہٕنٛدِس وازوانَس۔ یہِ چھُ میٲنِس لۄکچارَس تام ییٚلہِ تہِ یور ٲسۍ یِوان، پانَس سۭتۍ اوس کھٮ۪ن آسان عزادارَن سۭتۍ۔ وۄنۍ ژاے اَتھ منٛز گنٛڈٕ سوٚنۍ تہِ، رِشتہٕ دار تہِ، تِم چھِ لاگان عمر واز، تِم چھِ لاگان عمر واز، بیٚیہِ مطلب چھِ مجلِس منٛز سُہ گژھِ آسُن، سُہ گژھِ آسُن خاص پٲٹھۍ کٔرِتھ۔ وۄنۍ چھُ کران امام حسین ناو سُہ چھُ سہل ترٛیش ووٚتھمُت، سہل ترٛیش ووٚتھمُت۔ چاوان چھِ ترٛیش۔ یَتھ چھُ ییٚمیُک حِصہٕ۔ یِتھ پٲٹھۍ سون آگہٕ، مظلوٗم آگہٕ۔ یارٕ یاوَر ہٮ۪تھ ترٛٮ۪ن دۄہَن کوٚرُس نہٕ تشریٖف۔ کوٚرُس تٔتۍ تشریٖف آز، تَمہِ پٔتمہِ ذرا کٔرِتھ۔ یِتھَے پٲٹھۍ گژھو أسۍ تہِ کوٚرُس تام۔ پننِس چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ، پننِس سۭتۍ چھُنہٕ اَتھ کٕہٕنۍ یِوان۔ دادا، یہِ ترٛٲیِو تھپھ دِتھ۔ پتہٕ رَٹو نہٕ کُنہِ۔ پتہٕ رَٹو نہٕ کُنہِ۔ سرکار حسین صلی اللہ علیہ وسلم چھُ وَنان، سُہ ہسا اوس پرنَس خلاف۔ والعیاذ باللہ۔ یہِ چھُنہٕ حسد کینٛہہ ورٲے بیٚیہِ کِہیٖنۍ۔ تٔمۍ چھُ صداے احتجاج تَمہِ ساتہٕ بلند کوٚرمُت، زبان چھےٚ تَمہِ ساتہٕ یَلہٕ ترٛٲومٕژ، ییٚلہِ باسان ٲسۍ مروجہِ تعلیٖم سۭتۍ چھِ لُکھ کھِرٕ گژھان دیٖن نِش۔ تَوے چھِ تٔمۍ زبان ترٛٲومٕژ۔ اَز چھُ رہبر سُنٛد بوزان۔ واریاہ اوسُس أتھۍ اَتھ کمپنی منٛز، مگر تَتہِ چھُ کمپلسری زیٖرو چھِ یِوان۔ تُہۍ وٕچھِو، رہبر سُنٛد خطبہ کیٛاہ چھُ؟ سۄ مٔزوٗرۍ گژھِ ترٛاوٕنۍ، سۄ مُلازمتی گژھِ ترٛاوٕنۍ، ییٚتٮ۪تھ بے دیٖنی ہُنٛد عنصر۔ أتھۍ علاوٕ کران۔ سرکار سۭتۍ یُس اعلیٰ مقامس چھِ تَمہِ ساتہٕ تٔتھۍ خلاف صداے احتجاج کرُن کوٚرمُت۔ سُہ اوس مجتہدیٖنن ہٕنٛدِس ٹیبلس پٮ۪ٹھ اوس اَتھ خلاف احتجاج، یُس مروجہِ تعلیٖم اوس وَنان، سُہ اوس کھِرٕ گژھان۔ تٔمِس اوس نہٕ دیٖنُک احترامٕے یوت۔ باب العلم چھُ تٔمۍ، اَمہِ دُنیا چھِ تٔمۍ ترٛٲومٕژ۔ تٔمۍ سُنٛد تعلیٖم و تعلُمُک مُخٲلِف آسہِ ہا، تیٚلہِ ما آسہِ ہا باب العلم وجوٗدس منٛز۔ بٔڑۍ بٔڑۍ عوام اَمہِ دعوت کٔرِتھ مکانہٕ تہِ تہٕ باب العلم اوٚنُن وجوٗدس منٛز۔ اَمہِ کھۄتہٕ کُس گژھِ علم دوست آسُن؟ مےٚ چھُنہٕ باسان اَمہِ کھۄتہٕ تھوٚد گژھِ علم دوست آسُن۔ الحمدللہ، باب العلم کۭتیٛاہ علماء، فقہا، یہِ چھُ یِم جایہِ جایہِ وٕنکیٚنَس محراب منبر سنبھٲلِتھ یا ملازمت تہِ چھکھ اختیار کٔرمٕژ، ترغیب تبلیغ چھِ کران۔ أسۍ چھِ وَنان ہے، محمد اسحاق جنگی ہسا آیو بڈگوم سکوٗل ہٮ۪تھ۔ تَتہِ ہسا دِتِکھ نہٕ لاگنَے یِم نیٚبرٕ پٮ۪ٹھ ییٚتہِ بڈگوم آمٕتۍ۔ یِتھ پٲٹھۍ چھِ وَنان میجرَن ہٕنٛز سیوا۔ نیٚبرٕ پٮ۪ٹھ بڈگوم چھِ آمٕتۍ۔ آیت اللہ سرکار سۭتۍ مجلس کیٛاہ لفظ چھِ اختیار کران؟ حجت الاسلام تٔمۍ کیٛاہ سا چھِ کٲم کٔرمٕژ، کٲم کٔرمٕژ۔ سالس پتہٕ دَپان کَتہِ زبردست چھُ کَتہِ کران اَتھ دُنیاہَس۔ تَمہِ وقتہٕ تہِ مجتہدیٖن ٲسۍ۔ تَتھ چھُ تِہُنٛد وکالت نامہٕ حٲصِل۔ ژٕ چھُکھ وقتُک مجتہد۔ ژٕ چھُکھ اَکھ اجتہاد۔ یہِ چھُ وقتہٕ سۭتۍ، تیٖرٕ سۭتۍ، حسدٕ سۭتۍ پنٕنۍ زندگی ٲس آمٕژ پناہ کھڑکوے، مگر چھُ کھڑکوے بنان۔ کھڑکوے چھُنہٕ یِتھ پٲٹھۍ بنان۔ اَتھ گژھِ نیتہِ خٲلِص آسُن۔ ہے، ژٕ حجت الاسلام اَتھ چھِ کٲم کٔرمٕژ۔ تٔمۍ سٕنٛز تسلیٖم وٕچھ۔ یہِ نار یُس لوٚگمُت اوس، یہِ شیٖن، سُنی یُس نار پانہٕ ؤنۍ لوٚگمُت اوس، سُہ گوٚو، سُہ کٔمۍ کوٚر ختم؟ تہِ کَرٮ۪س، تہِ وَنہِ دَزِ حظ ژےٚ۔ پَتہٕ تَمہِ خٲطرٕ یی وَنان، سُہ چھُ کَران لُکَن راغب، تَسٕنٛدِس نیٚچوِس کٔرِو، تَسٕنٛدِس نیٚچوِس کٔرِو بیعت۔ یی درٛاو تَمہِ بکواسُک نتیٖجہٕ۔ سرکار سید یوسف، سُہ چھُ علم دوست اوسمُت۔ کانٛہہ مدرسہٕ چھُنہٕ آمُت اَننہٕ۔ یِم مدرسہٕ سرکارَن دِتمٕتۍ چھِ، تِم چھِ وٕنکیٚنَس تہِ تَتہِ موجوٗد۔ تِم چھِ وٕنکیٚنَس تہِ پَنٕنۍ کٲم چلاوان۔ تہٕ بس یُتُے یوت، یہِ اوس اَمہِ موٗجوٗب یہِ وَنُن تعصُبٕچ کَتھ، حسدٕچ کینٛہہ کَتھ۔ اَمہِ لفظ اوس تران فِکرِ، یی چھُ تٔمِس وَنان۔ پَتہٕ لاسٹَس پٮ۪ٹھ وَنان، میٛٲنِس نیٚچوِس کٔرِو بیعت۔ باقیَن چھِ وَنان پھِرٕ گٔے، باقٕے گٔے پھِرٕ گٔے۔ بس۔ یہِ ہسا یہِ خبردار۔ یِمن کتھن ٲسِو کم تھاوان، مگر پتہٕ ٲسۍزیو توٚتام ٲسۍزیو نہٕ اتھ پٮ۪ٹھ بحث کران، ییٖتِس کالس نہٕ تحقیٖق ٲسِو کران۔ پننٮ۪ن اولادن، میانٮ۪ن اولادن کٔرِو اَمہِ حسابہٕ سلام۔ اللهم صل على محمد. تہٕ تِمن کیٛاہ اوس تیوٗت گوٚمُت، تِم گٔے مسائل کۄس چھُ؟ کیٛاہ چھِ وَنان، گُمراہ گٔے یِتھی نفر آسان، تِمن پتہٕ کَنہِ پرنَس۔ دَپان، یا غریٖب وٲتۍ، تُہۍ وٕچھِو، یُس تہِ ازلی خلوص انفاق کوٚر، پروردگارا، تِہُنٛد انفاق کر ژٕ قبوٗل۔ آمین۔ تِہُنٛد انفاق کر ژٕ قبوٗل۔ آمین۔ سٲنۍ زیارت کر ژٕ نصیٖب۔ آمین۔ وۄنۍ خیمو جناب رسول خدا صلی اللہ علیہ وسلم سٕنٛدٮ۪ن خدماتن منٛز لیوٚکھمُت چھُ 68 جنگ حضرت سٕنٛدِس زمانس منٛز چھِ سپٕدمٕتۍ۔ 56 جنگن منٛز جناب رسول خدا صلی اللہ علیہ وسلم شہید موجود روٗد۔ اَمہِ جملہٕ نَوَن لڑاین منٛز، نَوَن جنگن منٛز پانہٕ تہِ جہاد کوٚرمُت۔ 36 جنگن منٛز آنحضرت شریک اوسمُت۔ مگر امیر المومنین علی بن ابی طالب علیہ السلام یِمن جنگن منٛز رسول خدا تہِ شریک روزان۔ یِمن جنگن منٛز پیغمبر اوس نہٕ تشریف نِوان، تِمن منٛز اکثر جناب امیر المومنین علی بن ابی طالب شریک اوسان۔ اللهم صل على محمد وآل محمد۔ یوٚتام اسلامن تسٕنٛدِ تلوارِ سۭتۍ شوکت میوٗل، تسٕنٛدِ تلوارِ سۭتۍ شوکت میوٗل۔ غزوہ بدر، احد، بیٚیہِ لۄکٹیو لۄکٹیو جنگو پتہٕ بچہِ معرکہٕ چھِ جنگ، جنگِ احزاب، یتھ جنگِ خندق تہِ چھِ وَنان۔ ییٚتہِ جنگ مدیٖنَس منٛز 5 ہجری، 5.5 ہجریَس منٛز، ماہ رمضانَس منٛز شروع اوس سپُدمُت، شوالَس منٛز ختم۔ یہِ تَتھ مقامَس پٮ۪ٹھ یہِ جنگ سپُد، ییٚتٮ۪تھ وٕنکیٚنَس مسجد فتح بیٚیہِ مسجد علی واقع چھُ۔ اَتھ جنگس منٛز قبائل، یہود تہِ، یِہُنٛد رأس الرئیس حیی بن اخطب اوس۔ کفار قریشن سۭتۍ یِہُنٛد سردار ابو سفیان اوس۔ شریک ٲسۍ سپٕدمٕتۍ۔ یِتھ پٲٹھۍ دَہو ساسو کفارو مدیٖنہٕ رُخ کوٚر۔ مُسلمانن ہٕنٛدِ طرفہٕ کُل 4000 فوج اوس۔ ییٚلہِ حضرتس اَمِچ خبر گٔے، اصحاب کٔرِکھ جمع۔ اَتھ بارس منٛز تِمن سۭتۍ مشورٕ کوٚرُن۔ جناب سلمان فارسی عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، کم فوج بڑِ تعداد کِس فوجس سۭتۍ ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ۔ فرمووُس، کیٛاہ اوس کرُن؟ جناب سلمانن کوٚر عرض، أسۍ چھِ پانس اندو خندق کھنو، محفوظ بناوو، تاکہ پرٛٮ۪تھ ژورِ طرفہٕ تِم کُفار اَسہِ محاصرٕ ہٮ۪کن نہٕ کٔرِتھ۔ لڑٲے اَکے طرفہٕ گژھِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اجرس منٛز کینٛہہ کُنہِ بڑِ فوجس سۭتۍ مقابلہٕ سپدان چھُ، تیٚلہِ أسۍ یی کران۔ أکسٕے جایہِ چھُ جنگ سپدان۔ فوراً جبرائیل امین نازل سپُد۔ ووٚنُن، یا رسول اللہ صلی اللہ علیہ وسلم، جناب سلمان یہِ وَنان چھُ، یہِ جان راج چھُ أسۍ پٮ۪ٹھ حملہٕ کٔرِتھ۔ پیغمبر خدا زٔمیٖن ہُنٛد دٲیمی میون جماعت، مہاجرین، انصارن متعلق 20 یا 30 قدم تام پرٛٮ۪تھ اکھ جماعت خندق کھنہِ۔ تیٚلہِ کھنُن شروع کوٚر۔ أکِس رِوایتَس منٛز چھُ حضرت 70 اَتھٕ ٹھوٗل چھِ۔ پرٛٮ۪تھ 70 اَتھٕ 10 نفرن حوالہٕ کٔرِتھ۔ سلمان فارسی ساروی منٛز نہایت طویل تہٕ کارآزمودٕ اوس۔ مہاجرینن، انصارن منٛز جنگ گوٚو۔ مہاجرین ٲسۍ وَنان، سلمان اَسہِ منٛز چھُ، انصار وَنان ٲسۍ، اَسہِ منٛز چھُ۔ جناب رسول خدا صلی اللہ علیہ وسلم فرموو، سلمان منا اہل البیت۔ اللهم صل على محمد وآل محمد۔ سلمان اَسہِ اہل بیتو منٛز چھُ۔ خلاص۔ شیٚن دۄہن یِم خندق نہایت محنت تہٕ جان فِشٲری سان کھٔنِتھ تہٕ نٮ۪بر کٔڑِتھ تہٕ تیار گٔے۔ تٔتھۍ منٛز کفار قریش تہِ اَتھٕ پٮ۪ٹھ وٲتۍ۔ سارنٕے فوجن خندقس نِش بڑاو ترٛوو۔ 20 دۄہ کھۄتہٕ زیادٕ لشکرِ اسلامُک محاصرٕ کوٚرُکھ۔ اتھ درمیانس منٛز طرفین سوائے زنٛگ، تیر اندازی، کانٛہہ معرکہٕ جنگ اوس۔ پیغمبر خداین بنظرِ اتمام حجت صلحُک پیغام سوٗزمُت۔ مگر تِمو کفارو قبول کوٚر۔ لڑٲے گٔے شروع۔ اور کفار قریشن ہٕنٛدۍ بٔڑۍ بٔڑۍ جوان، آزمودٕ کار، عربی گُرٮ۪ن پٮ۪ٹھ سوار، ہتھیارو سۭتۍ مسلح، جنگہٕ باپتھ درٛاے برٛونٛہہ۔ ییٚلہِ تِم سٲری خندقن نِش وٲتۍ، وٕچھِتھ گابرے۔ عرب اَتھ کیٛاہ زانان؟ یہِ تقریر چھُ حنیف فارسین ہیٚچھنٲومٕتۍ۔ تِمو خندقن ژورِ طرفہٕ کُلۍ تورے أکِس مقامس پٮ۪ٹھ خندقُک عرض ترٛووُکھ۔ اَمہِ طرفہٕ سُہ گُر پۄٹھ ترٛٲوِتھ تہٕ تِم سٲری خطرو پٔتھۍ أکِس جایہِ مُجہِ ڈٔٹِتھ۔ اَوَے ییٚلہِ عبداللہ ساروی کھۄتہٕ بوٚڑ نامی پہلوان اوس، شجاعتس منٛز مشہوٗر اوس، یہِ ووٚنُکھ 10,000 سوارس برابر سمجھانہٕ نٮ۪بر درٛاو۔ مان ژٕ، کھوژُن نہٕ زٔمیٖن، رجز اوس پران، مُبارز اوس کران۔ اصحابو، یُتھُے سُہ وُچھ، تِمن ہیوٚتُن عادت پھُٹُن۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم پٔتۍ کِنۍ درٛاے، کیٛازِ اگر برٛونٛہہ کنہِ روزن، شاید اَسے یِہنٛدِس مُقابلس منٛز گژھنہٕ باپتھ وَنُن۔ بلکہِ حضرت ثانیہ پیٚیہِ تِمن لوٗکن ہٕنٛز ہمت پست کٔر۔ وۄنۍ دوٚپُکھ، تُہۍ حض چھِو سُے پہلوان یُس شام کہِ وقتہٕ بَجے ووٚن، تۄہہِ گوٚو سُے دۄہ۔ ییٚلہِ مقامِ جلیلس منٛز پٲٹھۍ ووت، تقریباً 1000 ژوٗر ڈاکوٗ لوٗٹنہٕ باپتھ آے۔ سٲری أمۍ سٕنٛدِ خوفہٕ سٲری۔ مگر پہلوان ڈٔٹِتھ روٗد، تلوار کٔر نٮ۪بر۔ أکِس اوٗنٹہٕ سُنٛد بچہِ سِپرٕ بدلہٕ اَتھس پٮ۪ٹھ روٚٹُن۔ تَس کوٚرُن سارنٕے پٮ۪ٹھ زبردست حملہٕ کوٚرُن۔ تِم سٲری ژٔٹۍ۔ یہِ شخص قاتل سید سالم منزلِ مقصوٗدس تام ووت۔ یُس تہِ کانٛہہ لڑنہِ گژھِ، بٔچِتھ، زِندٕ بٔچِتھ واپس یی، یہِ ووت سارنٕے۔ اور جناب رسول خدا صلی اللہ علیہ وسلم، سُہ چھُ یُتھ، یُس أمِس سگہِ ناوکار سٕنٛدِس مُقابلس گژھِ۔ سارنٕے گژھِ ہوٚتھ، سارنٕے گژھِ ہوٚتھ۔ کانٛہہ چھُنہٕ جواب دِوان۔ ترٛیٚیہِ لَٹہِ فرمووُن، من هذا القلب؟ أمِس ہوٗنِس رٹنہٕ باپتھ سُہ گژھِ، مگر کٲنٛسہِ نہٕ ترٛٲو نہٕ زبان، سارنٕے گٔے ژھۄپہٕ۔ پرٛٮ۪تھ لَٹہِ شیرِ خدا فرماوان اوس، أنت له یا رسول اللہ، بہٕ چھُس حٲضِر أمِس سۭتۍ لڑنہٕ باپتھ، أمِس سۭتۍ لڑنہٕ باپتھ۔ آخر جناب رسول خدا صلی اللہ علیہ وسلم فرماوان، اے علی، سَمکھ، اے ہاشی، عبداللہ، حضرت قرآن تہِ چھُ اَمہِ وقتہٕ حضرت جناب علی پانس نِش بُلوو، پننہِ دستہِ مبارکہٕ سۭتۍ پنٕنۍ زِرہ ترٛٲونس نٲلۍ، پنُن عمامہ سحاب کلس پٮ۪ٹھ مۄنڈنس، پنٕنۍ تلوار ذوالفقار اتھس منٛز دِژٕن۔ اللهم صل على محمد وآل محمد۔ فرمووُس، گژھ جنگ کر۔ ییٚلہِ جناب علی علیہ السلام جنگس درٛاو، رسول خدا صلی اللہ علیہ وآلہ وسلم اوس فرمان، برز الإيمان كله إلى الكفر كله۔ اَمہِ وقتہٕ تمام، ییٚمہِ وقتہٕ تمام ایمان تمام کفر کِس مقابلس جناب صلوات۔ اللهم صل على محمد وآل محمد۔ کوئی بولے یا نہ بولے، خدا کی قسم، کوئی بولے یا نہ بولے، خدا کی قسم، علی کا چاہنے والا ضرور بولے گا۔ چمن چمن، گلی گلی، مولا علی، مولا علی۔ چمن چمن، گلی گلی، مولا علی، مولا علی۔ نعرۂ حیدری۔ یا علی، یا علی۔ نعرۂ صلوات۔ اللهم صل على محمد۔ جناب امیر علیہ السلام، احمد بن عبدس نِش ووت، تٔمۍ ناو نسب پرٛژھنس۔ فرمووُس، بہٕ چھُس علی ابن ابی طالب۔ بہٕ چھُس خداے سُنٛد ابنِ عم، ابنِ عباد۔ تٔمۍ ووٚنُس، چون باب چون پرون ساتھی اوس۔ سُہ چھُ یژھان پننِس دوست سُنٛد فرزند نازس پٮ۪ٹھ تُلِتھ آسمانس پٮ۪ٹھ رٹن۔ بیٚیہِ سُہ تتھ پٮ۪ٹھ روزِ تڑپان۔ حضرت فرمایس، یہِ سورُے لگن زٔمیٖن آو اَتہِ۔ وۄنۍ یہِ وَنان چھُس بہٕ، مےٚ اَکہِ لَٹہِ سُہ وُچھمُت اوسمُت، خانہ کعبہ کِس پردس تھپھ کٔرِتھ تہٕ وَنان اوسُس، لڑایہِ وِزِ اگر مےٚ برونٛہہ کنہِ کانٛہہ شخص ترٛےٚ کتھٕ پیش کرِ، تیٚلہِ بہٕ اکھ ضروٗر قبوٗل کرٕ۔ تٔمۍ ووٚنُس، اَوٕ۔ وَن کیٛاہ چھُکھ وَنان؟ مولاہن فرمووُس، بہٕ چھُسے وَنان، اسلام کر قبوٗل۔ خداے سٕنٛدِ وحدانیتُک، بیٚیہِ رسول سٕنٛدِ رسالتُک اقرار کر۔ تٔمۍ ووٚنُس، یہِ ہیٚکہِ نہٕ سپدِتھ۔ فرمووُس، دوٚیِم کتھ چھے یہِ، ژٕ گژھ واپس، لشکر تہِ نِن واپس۔ تٔمۍ ووٚنُس، یہِ ہیٚکہِ نہٕ سپدِتھٕے۔ سانہِ قریش پننٮ۪ن گرن منٛز اَسہِ ترٛاوان اَسُن، اشعارن منٛز نظم کران۔ أسۍ تِہنٛز رٲچھ، لشکر ہٮ۪تھ واپس آے۔ یِمو لوٗکو أسۍ سردار بنٲومٕتۍ چھِ، تِہنٛز حمایت تہٕ مدد کوٚر۔ تہٕ پتہٕ حضرتن فرموو، ترٛیٚیِم کتھ چھے یہِ، ژٕ چھُکھ سوار، بہٕ چھُس پیدل۔ بیٚیہِ پٮ۪ٹھ وۄتھ بۄن، أسۍ دۄنوَے أکسٕے حالتس منٛز جنگ کرو۔ یہِ بوٗزِتھ اَتھ وقت ووٚتھ بۄن، اَمہِ پتہٕ گٔے جنگ شروٗع۔ یوٗتاہ گرد و غبار گوٚو بلند۔ دۄنوَے گٔے تَتھ منٛز کُشیدٕ، دۄنوَے ٲسۍ یِوان بوزنہٕ۔ ٲخٕر خبرِ واتان حضرت سٕنٛدِس سرس تلوار۔ حضرت سُہ وار سِپرس پٮ۪ٹھ رُکو۔ تَمہِ سۄ تلوار سِپرس ژٔٹِتھ، عمامس ژٔٹِتھ تہٕ گُزرِتھ تہٕ کلس رٔٹۍ سر گوٚو شاہ۔ حضرت درٛاو أکِس کُن زخمس گنٛڈان۔ اَتھ وَنان سمجھ، مےٚ کوٚر سُہ قتل۔ تٔمِس چھِ جنگہِ باپتھ صدا ہٮ۪کان۔ أتھۍ منٛز بانہٕ حضرت امیر تس نِش واتان۔ دوٚیِم پرٛژھُس، تُہۍ کَم چھِو؟ فرمووُکھ، بہٕ چھُس سُے، یُس گۄڈٕنٮ۪تھ کٔمۍ چھُ؟ مےٚ سمجھو، مےٚ یہِ سمجھیو۔ جاے ساتہٕ نِش آسان تہٕ بچومُت۔ فرمووُکھ، خیر، وۄنۍ چھِ میٲنۍ وٲرۍ۔ تۄہہِ اوس کانٛہہ مزاحِل حضرتن تسٕنٛدِس کلس تلوار لٲج، تٔمۍ اتھٕ پھُٹرِتھ سِپر کوٚر۔ حضرتن اتھٕ کوٚر تل، تیُتھ تلوار لٲجنس، دٔژرایہِ زنٛگہٕ گٔژھِتھ۔ سُہ ملعوٗن زٔمیٖنہِ پٮ۪ٹھ پیوٚو۔ دوٚپُن، پَتہٕ کُس کٔمۍ کوٚر قتل؟ ییٚلہِ علی ابن ابی طالب علیہ السلامن نعرۂ تکبیر بلند کوٚر، سارنٕے لُکو سمجھ حضرت علی ین اَتھٕ پتہٕ کوٚر وصیت۔ آے سٲرٕے لشکر اتفاق سۭتۍ، ییٚتہِ بد آواز سۭتۍ، اکھ شخص نوفل بن عبدالواحد، اکھ گژھو أسۍ مُسلمان، تس پٮ۪ٹھ ٲسۍ کَنہِ لاگان۔ تٔمۍ ووٚن، "کَنہِ کیٛازِ چھُو لاگان؟" جناب علی، امیر المومنین علیہ السلام، یُس تلوار وٲلِس جسمس اللهم صل على محمد۔ ابو سفیان خوفہٕ سۭتۍ بد حواس اوس، پننِس موٗلس کوٚر پُشتی۔ موٗلس چھُ لایان، مگر سُہ چھُنہٕ پکٲنی۔ دوٚپُن، آو تٔمِس خیال وُچھُن، تٔمِس چھِ دۄنوٕنی زنٛگن گنٛڈ کٔرِتھ۔ دۄشوے گنٛڈ تھٲوِتھ تہٕ سوال سپُد، پتہٕ کوٚر ژوٚل۔ تس منٛز سٲری اہلِ قریش چھِ ژلان۔ یِتھ پٲٹھۍ یہِ جنگ، جنگِ خندق، فقط جناب امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدِ سۭتۍ فتح سپُد۔ اللهم صل على محمد وآل محمد۔ رجوانس منٛز خداوند عالم فرمومُت چھُ، وكفى الله المؤمنين القتال۔ اللہ تعالیٰ ہن مومنن ہٕنٛدِ لڑایہِ ہُنٛد ٹوپہٕ تہِ ترٛٲیِتھ۔ اوے عبداللہ بن عباس، عبداللہ بن مسعود، اتھ آیتس کِتھ پٲٹھۍ پران چھُ؟ الله المؤمنين القتال في علي بن أبي طالب عليه السلام۔ اللهم صل على محمد وآل محمد۔ یعنی علی بن ابی طالب یُس عمرو عبد قتل کوٚر، تسٕنٛدِ مارکس سۭتۍ سارے لشکرِ کفار لشکرِ شکست۔ أمِس یہِ سپرٕ پرٛارنہٕ، باقٕے سٲری مومنیٖن بچن۔ خلاصہٕ یہِ جناب امیر المومنین اتھس منٛز عبدِ ود سُنٛد قلعہ تاو۔ پیغمبر سٕنٛدِس خدمتس منٛز ووت۔ حضرت تسلیم کوٚرُس، دعا دیُتنس، فرمووُن، ضربة علي يوم الخندق أفضل من عبادة سطرين۔ بتحقیق اکھ ضربہ علی سُنٛد میدانِ خندق، جن و انسان دۄنوٕنی ہٕنٛدِ عبادت کھۄتہٕ افضل۔ اللهم صل على محمد وآل محمد۔ بیٚیِس روایتس منٛز چھُ پیغمبر خدایَن فرموو، اے علی، خۄش آ، تَمہِ وقتہٕ جان عمل۔ اگر سانٮ۪ن کُلہِ اُمت کٮ۪ن اعمالن سۭتۍ وزن یی کرنہٕ، اے خۄش آ، تَمہِ وقتہٕ جان عمل۔ اگر سانہِ اُمتہٕ کٮ۪ن اعمالن سۭتۍ وزن یی کرنہٕ، جان، جان، یعنی کہِ عمل، جان، یۄس عمل یۄس آز انجام دِتُکھ، ساروی کھۄتہٕ زیادٕ ثواب بَنہِ۔ پتہٕ مےٚ راوی امام جعفر صادق علیہ السلام روایت کٔرمٕژ ییٚمہِ وقتہٕ حضرت علی علیہ السلام اکھ قتل کوٚر، تلوار خوٗنہٕ سۭتۍ بٔرِتھ۔ امام حسنس دِژ ییٚمہِ پننہِ، ییٚتہِ وَن، یہِ چھَل پاک تہٕ صاف کر۔ ییٚلہِ امام حسن چھٔلِتھ پاک صاف، حضرتن کوٚر اکھ پھُلٹ پھُلٹ، مُلاحظہٕ کوٚرُن، وُچھُن أکِس جایہِ خوٗنُک اکھ قطرٕ جٔمِتھ چھُ۔ بس، اے حسن، بیٛاکھ چانہِ ییٚتہِ یہِ جان پٲٹھۍ چھٔلِتھ۔ اَصٕل، یہِ چھُنہٕ رٔنٛگۍ تہٕ اَصٕل پٲٹھۍ چھٔلِتھ۔ فرماوان، تیٚلہِ کیُتھ چھُ یہِ خوٗن یَتھ منٛز روٗدمُت؟ جناب رسول خداین فرمووُس، اے یہِ لاگ أتھۍ ذوالفقارِ کُس معلوم گژھِ۔ جناب علیَن ذوالفقارِ حرکت دِژ، پرٛژھنس، کیٛاہ جناب فاطمہ طاہرن یہِ نجس ناپاک خوٗن ژےٚ نِش چھوٚلُن نا؟ ذوالفقار بقدرت خداوند جلال گویا سپُد، یا امیر المومنین، یہِ چھُنہٕ بلکہِ جناب فاطمہ اصل پٲٹھۍ چھٔلۍ پاک، مگر چونکہ ژےٚ آسان کال کِتھ پٲٹھۍ قتل چھُکھ نہٕ کوٚرمُت، یۄس اَتھ لحاظس کھۄتہٕ زیادٕ دُشمن آسہِ ہا، اَوَے بحکمِ خداوند جلال مےٚ اکھ قطرٕ خوٗن اَمہِ چیوٚو۔ میانہِ باپتھ یہِ حصہٕ اَمہِ خوٗنُک میون چھُ، ییٚلہِ تُہۍ یَتھ برادرِ منٛز نٮ۪بر کٔڑِو، ملائک نظر اَتھ خوٗنہٕ قطرس پٮ۪ٹھ ترٛاوان، تۄہہِ سارنٕے پٮ۪ٹھ آسن صلوات سوزان۔ اللهم صل على محمد وآل محمد۔ بدنس تام چھُ حرمت کوٚرمُت۔ بعد شہادت حضرت سوٗد زِرہ کیٛاہ؟ یُس مول ہا، جسمِ اقدسس منٛز اوسُس، یُس لۄکٹہِ ترٛاونہٕ وِزِ جایہِ جایہِ چاک اوسُکھ کوٚرمُت۔ یُس تلوارو، میندو، کینٛہہ تہِ پارٕ پارٕ اوس کوٚرمُت۔ آے، سُہ تہِ دیُتُن اشکِ ہاونہٕ۔ سُہ تہِ دیُتُن اشکِ ہاونہٕ۔ جسمِ اطہر منٛزٕ کوٚڑُکھ آہ واویلا۔ جسمِ اقدس ترٛووُکھ طاقت تَتہِ سیٚدِ پٮ۪ٹھ۔ أمِسٕے جناب علی سٕنٛزِ کورِ، جناب زینب تہٕ جناب ابو کلثوم۔ آ، ییٖتیٛاہ سایہِ پٮ۪ٹھ أسیٖر کٔرِتھ۔ لوٗکھ وٕچھِنۍ جمع گٔے۔ اَکہِ زنانہِ دوٚپُکھ، اے پیٖرے، اے ستم نصیٖبے، ییٚلہِ اَتہِ لوٗکھ کَمہِ قوم قبیٖلہٕ چھُو، کَمہِ قٲدی چھُو، اَسہِ کِژھ حالت تہٕ اَسہِ کِژھ جلالت تہٕ شان خٲنی چھِنہٕ اَتھ تام وٕچھمُت۔ جناب سُکینہ فرمووُکھ، نحن أسارى آل محمد۔ تَمہِ زنانہِ کیٛاہ ساتھ آیہِ؟ کیٛاہ سا کر؟ دوٚپنَکھ، پنُن بُتھ ؤنِو۔ یُس أکِس زمانس منٛز جناب علی سُنٛد پایہِ تخت اوس، سُہ حضرت اوس تَتہِ بادشاہ۔ تَس کٮ۪ن کورٮ۪ن ٲسۍ شہزادی وَنان۔ آ، وۄنۍ تِم کورِ أسیٖر چھِ۔ الحاصل، اَمے أتھۍ حالٕے خرابَس منٛز تِم بیوٕ شام تام۔ اَمے حالہٕ تِم بیوٕ شام تام یہِ آے کِتھ پٲٹھۍ؟ ذُریتِ رسول راز کٔرِتھ۔ تیزر آسہِ، تٔمۍ سُنٛد احترام کٔرِو، تٔمۍ سُنٛد احترام کٔرِو۔ اہلِ بیتِ رسولن پتہٕ کُس صاحبِ عزت، صاحبِ مقام اوس؟ مگر امام زین العابدین، یزیدس برونٛہہ کنہِ ساتہٕ چھُ۔ سُہ کِتھ پٲٹھۍ؟ تِمن بیٚنٮ۪ن سۭتۍ پننی مقدسے ناموس سٮ۪ٹھاہ نازُک آسان۔ یا حوالہ جہاد مالک الورا۔ أکِس أکِس لوگ پُتھان، تِم لوٗکھ ٲسِس وَنان، تِم اشقیا ٲسِس وَنان، یہِ چھِ زینب، یہِ چھِ حضرت کلثوم۔ سۄے راز جناب۔ حضرت سکینہ ناوَن نصیٖر بھائی کوٚرُکھ تیارو۔ سلام الله.